اکساد شیخ سعدین دپن چھنا صلاح بکر کام بلیک کلام بلیک ناتیہ کلام حضورن پہ تعریف لکھ بہ محمد صلی اللہ علیہ وسلم شیخ سعدی بیوٹ عشاء نماز پتہ ام دو باسا لیک کلام امی طول قلم یہ لکھان عربیس مز کیا اشعار کیا لکھن بلغ الاولا بکمالہ کشف الدجا بجمالہ حسنت جمیع خصالہ امیش ژوٗرِم مصرعی بنان شعر و شاعری مز گوس وزن آسن برابر یم سات امس ژوٗرِم مصرعی بنان یہ گو پریشان یہ لکھان یہ مٹاوان یہ لکھان یہ مٹاوان یہ گو ات پریشانی مز امس پے نندر یم سات امس نندر پے امس آئی خوابس مز محمد صلی اللہ علیہ وسلم دپنا شیخ سعدی ژٕ پریشان ژے واریاہ پریشان چھُکھ باسان دپنس یا رسول اللہ مے حظ کریو اراد بہ ون تہندس حقس مز ناتیہ کلام مگر تس چھُن ژوٗرِم مصرعی بنان شیخ سعدی ژے کیاہ ونیو یوت مے حظ دپیو یا رسول اللہ بلغ الاولا بکمالہ کشف الدجا بجمالہ حسنت جمیع خصالہ ژوٗرِم مصرعی چھُن بنان دپنا شیخ سعدی ژٕ کیازِ گوٚوُکھ پریشان ون صلو علیہ وآلہ